حدٕ کھۄتہٕ دوٚپمَے پَتہٕ پَشتاوَکھ ییٚلہِ ژےٚ واتی ٲخرٕچ گٔر پَرژھیٚون پَننُے پان پُشراوَکھ ییٚلہِ ژےٚ واتی ٲخرٕچ گٔر اُمید چھِ سٲری بٲے میٲنۍ آسن ٹھیٖک بخیر و عافیت سان جلدی جلدی کٔرِو جویِن اور ویٖڈیو کٔرِو شِیر تِکیٛازِ اِمپاٹَنٛٹ مَسیج چھِ واتناوٕنۍ تۄہہِ تام ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر حدٕ کھۄتہٕ دوٚپمَے پَتہٕ پَشتاوَکھ ییٚلہِ ژےٚ واتی ٲخرٕچ گٔر پَرژھیٚون پَننُے پان پُژراوَکھ ییٚلہِ ژےٚ واتی ٲخرٕچ گٔر پایَس پٮ۪کھ نا وُنیادم چھُے رحمَس پٮ۪ٹھ چھُے مَلِک الجبار پایَس پٮ۪کھ نا وُنیادم چھُے رحمَس پٮ۪ٹھ چھُے مَلِک الجبار پَزرُک ڈٮ۪کہٕ کَس کُن تَتہِ ترٛاوَکھ ییٚلہِ ژےٚ واتی ٲخرٕچ گٔر حدٕ کھۄتہٕ دوٚپمَے پَتہٕ پَشتاوَکھ ییٚلہِ ژےٚ واتی ٲخرٕچ گٔر نہ نٮ۪ماز پَراکھ نہ روزٕ دَراکھ نہ ژٕ کار ژٲملا کَرَکھ نہ نٮ۪ماز پَراکھ نہ روزٕ دَراکھ نہ ژٕ کار ژٲملا کَرَکھ سۄمبرِتھ تور کَس کَس رَس تھاوَکھ ییٚلہِ ژےٚ واتی ٲخرٕچ گٔر سۄمبرِتھ تور کَس کَس رَس تھاوَکھ ییٚلہِ ژےٚ واتی ٲخرٕچ گٔر حدٕ کھۄتہٕ دوٚپمَے پَتہٕ پَشتاوَکھ ییٚلہِ ژےٚ واتی ٲخرٕچ گٔر ییٚمِس ییٚمِس تہِ جویِن آسہِ گژھُن سُہ کَرِ حظ مَسیج
سِکندر صٲب چھُ ٹھیٖک؟ آ، مےٚ کَرے تٔمِس سۭتۍ کَنٹیکٹ کیازِ کہِ تٔمِس تہِ اوس لایِو یُن وٕنکٮ۪ن، سُہ چھُ وٕنکٮ۪ن پروگرامَس منٛز، اِسلیے ہیوٚک نہٕ تٔمۍ لایِو ایٚکسیٚپٹ کٔرِتھ کینٛہہ. سِکندر صٲب چھُ ٹھیٖک؟ آ، بے شک سِکندر صٲب چھُ ٹھیٖک. ویٖڈیو کٔرِو شِیر لَگَس. اِس کو بولو سے بُگ آلسٹنگ سے ہوا. تٔمِس ووٚن مےٚ لَگَس ٲدۍ تۄہہِ اوسوُ. تٔمۍ ووٚن مےٚ حظ، تٔمۍ ووٚن مےٚ وٲتۍ تَتہِ 10 ؤری پَرناوُن جُمعہ. چلو شُکریہ جویِن کَرنہٕ خٲطرٕ. أسۍ کَرو پَنٕنۍ کَتھ شروٗع. یُس اَسہِ مَسیج تۄہہِ تام واتناوٕنۍ چھِ اِنشاءاللہ، مَسیج چھِ یِتھ کٔنۍ کہِ اِنشاء اللہُ تعالیٰ یُس زَن ییٚتھۍ پیجَس پٮ۪ٹھ، ییٚمیُک ناو چھُ عُمر سَلفی، چوٗنٛکہِ یَتھ عُمر سَلفی ناو بَدلاوُن اوس مےٚ واریاہ ٹایم ووت مےٚ سونٛچان یَتھ بَدلاوو ناو، یُس مےٚ چَنلہِ چھُ ناو دیٖن کا پیغام، یَتھ پیجَس تہِ تھاوو سُے ناو دیٖن کا پیغام. اِنشاء اللہ کَرو کوٗشِش یَتھ تہِ تھاوو دیٖن کا پیغام ناو، اَتھ بَدلاوو ناو. اَتھ چھُ مےٚ چوٗنٛکہِ پَنُن ناو تھوٚمُت. تہٕ یُس زَن وَننُک مُدا اور مقصد چھُ، سُہ چھُ اِنشاء اللہُ تعالیٰ 10 جَنؤری 2024، یُس أسۍ ییٚتھۍ ٹایمَس منٛز بیٚیہِ اَکہِ پھِرِ لایِو یِمو، تَتھ منٛز آسہِ خاص مَسیج یِہوٚے کہِ پرٛٮ۪تھ کانٛہہ تھایہِ پرٛٮ۪پریشَن کٔرِتھ، ییٚمِس ییٚمِس تہِ نعت کَمپِٹِشَنَس منٛز جویِن آسہِ کَرُن، تَتھ منٛز شِرکَت آسہِ کَرٕنۍ، اِنشاء اللہُ تعالیٰ سُہ کَرِ مےٚ سۭتۍ رٲبطہٕ، یا کَرِ سُہ مَسیج، یا کَرِ سُہ مےٚ ڈایریکٹ فون. اِنشاء اللہُ تعالیٰ 10 جَنؤری 2024، یُس زَن جُمعہ چھُ یِوان، جُمعہ دۄہ کالچَن اِنشاء اللہ، تَمہِ دۄہ آسو أسۍ بیٚیہِ اِنشاء اللہ لایِو. تَمہِ دۄہ آسہِ اِنشاء اللہ سِکندر صٲب تہِ لایِو جُڑِتھ اِنشاء اللہُ تعالیٰ. پَتہٕ یُس یُس فٔسٹ پُزِشَن ڈیٚسِجَن کُس ڈیٚسِجَن پَتہٕ کیٛاہ نی سِکندر صٲب، کُس آسہِ فٔسٹ پُزِشَن کُس نی تہٕ سیٚکَنٛڈ پُزِشَن کُس نی تہٕ تھٲڈ پُزِشَن کُس نی، ترٛیٚیہِ پُزِشَن آسن اِنشاء اللہ اَتھ منٛز. تھٲڈ پُزِشَن پَتہٕ یُس زَن فٔسٹ پُزِشَن، سیٚکَنٛڈ پُزِشَن تہٕ تھٲڈ پُزِشَن، تھٲڈ پُزِشَنو پَتہٕ گژھِ اِنشاء اللہ، پَتہٕ دِمو بیٛاکھ ڈیٹ اِنشاء اللہ لایِو کَر یِمو، تَمہِ دۄہ تہِ گژھِ لایِو ناو یِمَن، تہِ وٕچھو تَمے ساتہٕ اِنشاء اللہُ رحمٰن. باقٕے یِہوٚے مَسیج ٲس تۄہہِ تام واتناوٕنۍ، اِنشاء اللہُ تعالیٰ لایِو نعت کَمپِٹِشَن یۄس گژھِ، سۄ گژھِ 10 جَنؤری 2024. ویٖڈیو کٔرِو لَگَس زیادٕ کھۄتہٕ زیادٕ شِیر. بہٕ وَنہٕ بیٚیہِ اَکہِ پھِرِ، یۄس زَن نعت کَمپِٹِشَن أسۍ اِنشاء اللہُ تعالیٰ سِٹاٹ کَرو 10 جَنؤری 2024 پٮ۪ٹھٕ، تَتھ منٛز یِم ترٛےٚ پُزِشَن آسن، فٔسٹ پُزِشَن، سیٚکَنٛڈ پُزِشَن تہٕ تھٲڈ پُزِشَن، اِنشاء اللہ تَمہِ پَتہٕ گژھِ بیٛاکھ اَکھ لایِو نعت کَمپِٹِشَن، تِمَن منٛز یِم فٔسٹ یِن تِمو ترٛیٚیو منٛز، اِنشاء اللہ تِمَن دی سِکندر صٲب پانَے انعام
تہٕ کیٛاہ آسٮ۪کھ انعام دیُن تہٕ انشاء اللہ تعالیٰ سُہ دی تِمن پانے انعام. ویٖڈیو کٔرِو لگس زیادٕ کھۄتہٕ زیادٕ شیر. بیٚیہِ ییٚمِس ییٚمِس تہِ مطلب جویِن آسہِ تَمہِ دۄہ گژھُن انشاء اللہ تعالیٰ تَمہِ دۄہ گٔژھۍ زیو جویِن. ییٚمِس ییٚمِس تہِ آسہِ یہِ صلٲحیت دِژمٕژ اللہُ تعالیٰ ہن نعت پرنہٕ خٲطرٕ سُہ کٔرزیو 10 جنؤری 2024 جویِن انشاء اللہ. ییٚتھۍ ٹایمَس منٛز آسہِ انشاء اللہ لایِو نعت کَمپِٹِشن. انشاء اللہ تعالیٰ یہِ کاروان روزِ جٲری سٲری انشاء اللہ یتھ ؤرۍ یَس. بیٚیہِ اگر کٲنٛسہِ اتھ مُتعلِق کینٛہہ چھُ وَنُن حظ سُہ کَرِ میسیج تہٕ سِکندر صٲب ہیٚکہِ نہٕ بِچار وٕنکیٚن یہِ ہسا یہِ تِمن ٲس وٕنکیٚن آورِتھ کیازِ کہِ تِم چھِ پروگرامس منٛز تِمو ہیوٚک نہٕ وٕنکیٚن جویِن کٔرِتھ کینٛہہ. تِمن اوس مےٚ اَمہِ برونٛٹھٕے لایِو برونٛٹھٕے کَریو مےٚ تِمن سۭتۍ کَنٹیکٹ کیازِ کہِ تِم ٲسۍ پروگرامس منٛز. تِمو دوٚپ نہ بہٕ ہیٚکہٕ نہٕ لایِو جُڑِتھ کینٛہہ. انشاء اللہ تعالیٰ نیکٕسٹ ییٚمہِ ساتہٕ 10 جنؤری 2024 تَمہِ دۄہ جُمعہ دۄہ ییٚمِس ییٚمِس تہِ لایِو آسہِ وۄنۍ یہِ جویِن آسہِ کَرُن سُہ کَرِ میسیج حظ اِنشاء اللہ تعالیٰ سُہ کَرہون جویِن اِنشاء اللہ. حافِظ بِلال الدیٖن سَلفی سینٹر. اَسلامُ علیکُم.